السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ الذی وحدہ، الصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ درس چھُ عقیدُک، کتاب چھِ کتاب التوحید اور شرح چھِ اَسہِ الملخص۔ نوٚو باب چھُ اَسہِ، یَتھ زَن شیخ الاسلام محمد بن عبد الوہاب رحمہ اللہ چھُ تھاوان ناو، باب من ہزل بشیء فیہ ذکر اللہ او القرآن او الرسول۔ یعنی یَتھ بارَس اندر وضاحت کہ اگر کانٛہہ تَتھ چیٖزَس آسہِ مذاق وٕڑاوان، یَتھ منٛز اللہ تعالیٰ سُنٛد ذِکر یا قرآنِ مجیدس یا رسول علیہ السلامس، تٔمۍ سُنٛد کیٛاہ حُکُم چھُ؟ ٹھیٖک؟ یعنی بالفاظ دیٖگر وَنو کہِ دیٖن چہِ کُنہِ تہِ کامہِ مذاق وٕڑاوُن، تَمیُک کیٛاہ حُکُم چھُ؟ ٹھیٖک؟ تو اَتھ چھِ اَنان گۄڈٕنیتھٕے گۄڈٕ آیت شیخ الاسلام محمد بن عبد الوہاب رحمۃ اللہ علیہ، اور یہِ چھِ سورہ توبہ، آیت نمبر 65۔ وقول اللہ تعالی، اور اللہ تعالیٰ سُنٛد یہِ فرمان، وَلَئِن سَأَلْتَهُمْ، اگر حظ تُہۍ یِمن پرٛژھِو، یا ییٚمہِ ساتہٕ تُہۍ یِمن ؤنِو، تُہۍ کیٛازِ ٲسِو یہِ کران؟ لَيَقُولُنَّ إِنَّمَا كُنَّا نَخُوضُ وَنَلْعَبُ۔ بلکہِ مُکمل آیت چھِ بۄنہٕ کَنہِ، تمام الآیہ۔ قُلْ أَبِاللَّهِ وَآيَاتِهِ وَرَسُولِهِ كُنْتُمْ تَسْتَهْزِئُونَ۔ یعنی ییٚلہِ تُہۍ یِمن مُنافِقن ؤنِو نا کہِ تُہۍ کیٛازِ ٲسِو اللہ تعالیٰ سٕنٛدِ کُنہِ چیٖزس یا اسلام چہِ کُنہِ کتھِ یا اسلام کِس کُنہِ حُکمس مذاق وٕڑاوان، امہِ پتہٕ حظ دِنن یِم جواب۔ یِم کیٛاہ ونان؟ إِنَّمَا كُنَّا نَخُوضُ وَنَلْعَبُ۔ اَسہِ کتہِ وٕڑوو مذاق؟ أسۍ ٲسۍ بس یِہُے ہنسی مذاق کران، أسۍ ٲسۍ جوکا کران پانہٕ ؤنۍ۔ قُلْ، اے پیغمبر صلی اللہ علیہ وسلم، أَبِاللَّهِ وَآيَاتِهِ وَرَسُولِهِ، یِمن ؤنِو، اللہ تعالیٰ، تٔمۍ سٕنٛز آیات یا تٔمۍ سُنٛد پیغمبر، كُنْتُمْ تَسْتَهْزِئُونَ، یِم چھا مذاق وٕڑاونہٕ خٲطرٕ؟ یِم چھا کھیل تماشہٕ بناونہٕ خٲطرٕ؟ یعنی یہِ چھا بالفاظ دیٖگر اَتھ وَنو دھمکی، یہِ چھِ وعید، ہاں، یہِ چھِ یِمن بے عزتی، یہِ چھِ ڈانٛٹھ ڈپٹ۔ کہتے ہیں کہ مناسبة هذا الباب لكتاب التوحيد۔ اولاً وٕچھو أسۍ گۄڈٕنیتھ یَتھ بابس کیٛاہ تعلق چھُ اَسہِ، یُس زَن کتاب التوحید چھِ اَسہِ۔ کہتے ہیں کہ یَتھ بابس منٛز چھُ بیان حکم من ہزل بشیء فیہ، تٔمِس شخصہٕ سٕنٛز وضاحت، تٔمِس شخصہٕ سُنٛد وعید، تٔمِس شخصہٕ سُنٛد حُکُم، یُس مذاق آسہِ وٕڑاوان، یُس تمسخر آسہِ کران، استہزاء آسہِ کران، توہین آسہِ کران تَتھ چیٖزس، ذکر اللہ، اللہ تعالیٰ سٕنٛدِس کُنہِ، یَتھ منٛز اللہ تعالیٰ سُنٛد ذِکر آسہِ، او القرآن، یا وٕڑایہِ مذاق قرآنس، او الرسول صلی اللہ علیہ وسلم، یا پیغمبر صلی اللہ علیہ وسلمس، وأنه كفر مناف للتوحيد۔ یہِ کیٛاہ چھُ؟ یہِ چھُ کُفر۔ اور یہِ چھُ کَتھ اپوزِٹ؟ توحیدس۔ باب من ہزل، یُس یہِ ہیٚرِ کَنٮ۪تھ چھُنہ محمد بن عبد الوہاب رحمۃ اللہ علیہ باب گوٚنڈمُت، اَسہِ چھُ وَنان شیخ صالح فوزان صٲب رحمہ اللہ، تِم گُزرے اوترٕ۔ گُزرے نا؟ شیخ صالح فوزان صٲب گُزرے اوترٕ۔ تِم ٲسۍ غالباً 99 ٲسۍ تِم۔ تِم گُزرے پَتہٕ اوترٕ۔ إلى آخر، أي بيان باب حكم من فعل ذلك۔ یعنی یَتھ منٛز آیہِ وضاحت کہِ تٔمِس شخصہٕ سُنٛد کیٛاہ حُکُم چھُ، یُس یہِ کٲم آسہِ کران، یُس دیٖن چہِ کُنہِ تہِ کامہِ آسہِ مذاق وٕڑاوان۔ ہزل، کہتے کہ الہزل المزاح ضد الجد۔ یہِ چھُ اپوزِٹ کَتھ؟ مزاحس۔ اَکھ گوٚو مزاح، جوک وَنُن، ٹھیٖک؟ بیٛاکھ گوٚو مذاق وٕڑاوُن، توہین کَرُن پٮ۪ٹھ دیٖن چہِ کُنہِ کامہِ۔ ولئن، کہتے ہیں کہ اس میں جو لام ہے نا، اللام لام القسم، یہ لام القسم سے ہے۔ سألتهم، یہِ کٔمِس چھُ خطاب؟ الخطاب للنبی، یہِ چھُ پیغمبر صٲبس خطاب۔ أي سألت هؤلاء المنافقين، یعنی تُہۍ پرٛژھِو یِمن، تُہۍ ؤنِو یِمن منافقن، عن استهزائهم بك وبالقرآن، یِم تۄہہِ سۭتۍ یہِ توہین چھِ کران، تُہنٛدِ ذاتِ مبارکہ سۭتۍ، یا استہزاء چھِ کران، کھیل تماشہٕ چھِ کران، یا اسی طرح سے قرآن کے ساتھ۔ کیونکہ آپ کو معلوم تھا، یہِ زن سٹریٹجی روز نا یِمن منافقن یا کٲفرن ہٕنٛز دیٖنس سۭتۍ، یِم روز مختلف طریٖقہٕ۔ ٹھیٖک؟ تو تَتھ منٛز اوس اکھ یہِ چیٖز کہِ تُہۍ کٔرِو العیاذ باللہ دیٖنس سۭتۍ مذاق، بلکہِ یِم ٲسۍ وَنان تہِ اکھ أکِس، یہوٗد ٲسۍ نا یہوٗدۍ، یہوٗدیو ترٛٲو اکھ کھیپ، اکھ جماعت، دوٚپُکھ، تُہۍ أنِو صُبحٲے ایٖمان۔ تُہۍ گٔژھِو أمِس پیغمبرس نِش، تُہۍ أنِو ایٖمان صلی اللہ علیہ وسلمس نِش۔ شامس کٔرِو اِنکار۔ اَمہِ سۭتۍ کیٛاہ گژھِ لُکن میسیج؟ ہے، وٕچھِو سا، ہے، اگر یہِ دیٖن آسہِ ہا نا تیُتھ دیٖنِ حق، دیٖنِ مُبیٖن، دیٖنِ فطرہ، تیٚلہِ کَتہِ آسان شامس یِم اِنکار؟ یہِ تہِ ٲس اکھ سٹریٹجی یِہٕنٛز دیٖنس نِش تنفیٖر کرنٕچ۔ اور آج بھی ہو رہا ہے، آج آپ دیکھ لیجیے، دین کے۔ اب مصیبت یہ ہے، اب جو مسلمان نما، جن کو ہم مسلمان کہتے ہیں، اور مصیبت یہ ہے اس سے اوپر بھی، تلک مصیبۃ اعظم جس کو میں کہتا ہوں، وہ کہ ہماری یونیورسٹیاں، وہ کہ ہمارے کالجز، اور ان چیزوں کا مذاق اڑایا جا رہا ہے۔ میں آج ہی آپ کو ایک ویڈیو انشاءاللہ بھیجوں گا، یتھ منٛز عراقٕچ اکھ یونیورسٹی چھِ، تو وہاں عراق کی یونیورسٹی میں آن سٹیج کچھ عورتیں تھیں جنہوں نے پردہ پہنا ہوا تھا، اور آن سٹیج ہی انہوں نے اس پردے کو پھینک دیا۔ بلکہ جو ہدیٰ شعراوی تھی نا، میں نے اس میں یہ ذکر کیا ہے فیمنزم میں، مےٚ چھُ ووٚنمُت، تٔمۍ کیٛاہ کٔر کٲم، تٔمۍ کٔر تَتھ مؤتمر، یہ جو کانفرنس تھی نا وہ، تو اس نے یہ پردہ نکالا اور پھر اپنے پاؤں کے نیچے روندا، کہا کہ آج سے ہمیں کسی پردے کی ضرورت، کیونکہ پردہ ہمیں بیکورڈ، پردہ ہمیں دقیانوسی یا پردہ ہمیں بالکل جو ترقی کی راہ میں رکاوٹ ہے۔ اسی طرح سے انہوں نے بھی آن سٹیج یہی کیا، پردے کو پھینکا اور دنیا کو یہ میسج دی، اب مسلمانوں کو پردے کی شاید ضرورت۔ لیکن بہرحال وہ وہی سیکولر ہوتے ہیں، سُہ چھُ اَسہِ پتہ، وہ وہی اس سے بیزار، وہ دین کو مذاق بنانا چاہتے ہیں۔ ہمیں بھی بڑا نا، اَسہِ پَزِ نہٕ یِمو واقعاتو سۭتۍ، بلکہ اَمہِ سۭتۍ گژھِ ایٖمان مزید گژھُن تازٕ۔ جتنا منافقین دین کے ساتھ مذاق اڑا رہے تھے، صحابہ ٲسۍ تیٖتۍ پتہٕ زیادٕ دیٖنٕکۍ فدٲیی بنان۔ لیکن بہرحال ہے ابھی بھی سوسائٹی میں ہمارے منافق نما اشخاص جو اس طرح کے مذاق دین کے ساتھ، دینی تعلیمات کے ساتھ، اسلامی جو شعائر جن کو ہم کہتے ہیں، ان کے ساتھ کرتے ہیں، تو وہ ابھی بھی موجود ہے۔ لَيَقُولُنَّ، یعنی معتذرین، یِم لاگن اورٕ عذر دیُن، یِم یِن وۄنۍ اورٕ ایکسکیوز کران کران، ہے، اَسہِ نہ حظ اوسُے مقصد اَتھ سۭتۍ استہزا کرٕنۍ، اَسہِ نہ حظ اوسُے نہٕ مقصد اَتھ سۭتۍ ٹھٹھٕ کرُن۔ یعنی یہ ان کے، جن کو ہم کہتے ہیں عذرِ لنگ، یہ بے جا عذرات یہ اب پیش کریں گے، یِم یِن بے جا عذر ہٮ۪تھ۔ جیسے تۄہہِ چھو پتہ، ییٚلہِ یہِ اوس نا یہِ، پچھلی مرتبہ میں اصل میں اس پہ ایک درس تھا، غزوہ تبوک پہ۔ غزوہ تبوکس منٛز گوٚو، تۄہہِ چھو پَیی، ترٛےٚ صحابہ روٗدۍ تَتھ منٛز مُخلص صحابہ پَتھ، جیسے جن میں مرارہ بن ربیع، ہلال بن امیہ اور سیدنا کعب بن مالک رضی اللہ عنہم اجمعین۔ یِمو ووٚن سیوٚدُے پوٚز، دوٚپُکھ، اَسہِ حظ گٔے پننی غفلت۔ نتیٖجہٕ درٛاو، پَتہٕ چھُ سُہ سیدنا کعب بن مالک سُنٛد سُہ رِوایت، سُہ نا زیٖٹھ رِوایت، پَتہٕ 40 دۄہَن کوٚر نہٕ تٔمِس سۭتۍ، گوٚو بایکاٹ۔ پَتہٕ بیٚیہِ 10 دۄہَن، 50 دۄہہِ بعد گوٚو تٔمِس توبہٕ قبوٗل، حتیٰ کہِ تٔمِس آو وَنان پننِس گرٕ بٲژَس نِش تہِ گٔژھۍ زِ نہٕ، کیٛازِ یَپٲرۍ اوس جوان، ہُم زٕ ٲسۍ بُزرگ، مرارہ بن ربیع تہٕ ہلال بن امیہ رضی اللہ عنہما۔ منافق تہِ آیہِ، کیٛازِکہِ منافق تہِ ٲسۍ نا پَتھ روٗدمٕتۍ۔ تِمو منٛز چھُ اکھ منافق، اس وقت میں بالضبط اس کا نام یاد نہیں ہے، لیکن اس سے جب پوچھا گیا نا، کہا کہ آپ کیوں پیچھے رہ گئے؟ حالانکہ پیغمبر صٲبو کوٚر منافقن ہُنٛد عذر قبوٗل، تِکیٛازِ تِمن ٲس نا پتہ یِم چھِ منافق، لیکن یِمن صحابن، مُخلص صحابن ہُنٛد عذر کوٚرُن نہٕ قبوٗل، ان پہ گرفت ہوئے، کیونکہ ان پہ اللہ تعالیٰ پھر قیامت کے دن اس پہ گرفت کرے گا۔ معاملہٕ چھُ یِتھَے پٲٹھۍ، أکۍ منافقن کیٛاہ ووٚن؟ دوٚپُن، اے پیغمبر صلی اللہ علیہ وسلم، ژےٚ چھےٚ حظ پتہ بہٕ کیٛازِ گوٚژھ نہٕ غزوہ تبوکس منٛز؟ کیٛازِ غزوہ تبوک کمن خلاف گوٚو؟ سُہ گوٚو رومن خلاف، کیونکہ روم عیسائی۔ اور آپ کو معلوم ہے جو اٹلی وغیرہ کے لوگ ہیں نا، آج بھی بڑے خوبصورت ہیں، یِم چھِ بڑٕ خوٗبصوٗرت آسان، اور یِہٕنٛز زَنہِ تہِ چھِ خوٗبصوٗرت، جیسے یورپین کنٹری میں ہے، بڑے خوٗبصوٗرت ہوتی ہے۔ أمۍ ووٚن یِہوٚے کَتھ، دوٚپُن، مےٚ ما روزِ ہا تَتہِ کنٹرولٕے، کیونکہ اگر وہاں پہ کوئی ان کی جو پرزنرز آف وار میں سے کوئی عورت یا کوئی لڑکیاں وہاں پہ قید میں آ جاتی، مےٚ نہ حظ روزِ کنٹرول، بہٕ گوٚژھُس نہٕ تَوَے تور کِہیٖنۍ نہٕ۔ ایسے ایسے عذرات انہوں نے لائے۔ آ سمجھ؟ تو بہرحال یہ منافقین کا طریقہ رہا ہے، یہ عذر پیش کرتے ہیں، بے جا عذرات لاتے ہیں۔ نخوض ونلعب، یِم کیٛاہ دِن اورٕ عذر؟ دَپنَے، ولم نقصد الاستهزاء والتكذيب۔ اَسہِ نہ حظ اوسُے مقصد ٹھٹھٕ کَرُن کینٛہہ، نہ اوس اَسہِ مقصد اِنکار کَرُن۔ وانما قصدنا الخوض في الحديث واللعب، أسۍ ٲسۍ بس یوں ہی کَتھَن کَتھَن منٛز مذاق کَران، مگر یہِ اوس نہٕ حقیٖقت۔ یعنی یُس دیٖن کِس کُنہِ کامہِ بنایہِ نا کَتھَن کَتھَن منٛزٕے مذاق، حقیٖقتَس منٛز آسہِ پَتہٕ سُہ مذاقٕے بناوان تَتھ۔ سُہ آسہِ دیٖن کٮ۪ن باقیَن معاملاتَن تہِ مذاقٕے بناوان۔ کیونکہ دین نہیں ہے نا مذاق کے لیے۔ ییٚتہِ آو وَننہٕ کہِ ترٛٮ۪ن چیٖزَن منٛز چھُ، چاہے اِنسان سنجیدگی منٛز وَنہِ، چاہے اِنسان مذاقَس منٛز وَنہِ، تینوں چیزیں ایک ہو جاتی ہے۔ ایک اس میں رجوع ہے، ایک اس میں نکاح ہے اور ایک اس میں طلاق ہے۔ کیٛازِ دیٖن کہِ معاملات چھِنہٕ آسان گِنٛدنہٕ خٲطرٕ کینٛہہ۔ أسۍ بیٚہمو یِمَن ٹھٹھٕ کَرنہِ یا مذاق بَناوو، تو بڑا احتیاط۔ کیونکہ اَسہِ وٕچھ اَمہِ برونٛٹھُک، یُس زَن اَسہِ یہِ باب وٕچھ، تَتھ منٛز وٕچھ اَسہِ کہِ اللہ تعالیٰ سٕنٛدِ ناوُک تعظیٖم۔ اور تعظیٖم چھُ یہِ چیٖز کہِ مخلوٗقَس دِیِو نہٕ تِم ناو کینٛہہ، یَتھ منٛز اَسہِ سُہ اللہ تعالیٰ سُنٛد سُہ تعظیٖم اوس کَرُن۔ مخلوٗقَس مہ تھٲیِو تِم ناو، جیسے اس سے پہلے ہم نے روایت میں پڑھی، تٔمِس کیٛاہ اوس ناو؟ ابو شریحَس کیٛاہ اوس اَصلی ناو؟ تٔمِس لوٚگ نا پَتہ أمۍ سٕنٛدِس شُرۍ سٕنٛدِس ناوَس پٮ۪ٹھ۔ حکم ٲسۍ نا تٔمِس وَنان، حکم کون ہے؟ اللہ، کیونکہ فٲصلہٕ دِنہٕ وول کُس چھُ؟ اللہ تعالیٰ۔ تِم ناو آے چینج کرنہٕ، کیٛازِکہِ تعظیٖمَس منٛز گژھِ ہا پرابلم تیٚلہِ۔ وۄنۍ چھَنہٕ کَتھٕے، یُس وۄنۍ دیٖن کہِ کُنہِ کَتھِ بَنایہِ مذاق، دیٖنَس بَنایہِ کُنہِ ٹھٹھٕ وغیرہ وغیرہ۔ اور اَسہِ چھُ یہِ کٔشیٖرِ منٛز عام۔ اگر تُہۍ وٕچھِو نا، تو ہم عام الفاظوں میں بھی، کیا کہتے ہیں اس کو، أسۍ چھِ کران ٹھٹھٕ یِمن کٲشِر لینٛگویج میں۔ پَتہٕ باسان ہے کہ مےٚ کوٚر نہٕ تیوٗت، لیکن سُہ چھُ مثال کے طور پہ داڑھی کو لے کر۔ اب دیکھیے، داڑھی کو لے کر بہت سارے لوگ تشبیہ دیتے ہیں ڈاؤن ٹروڈن کسی طبقے سے۔ أڑۍ چھِ وَنان کہِ مطلب عجیٖب عجیٖب، أڑۍ چھِ وَنان اللہ تعالیٰ بچٲیِن، مطلب غلط چیٖزیں، گاسہٕ لوٚچھ۔ آ سمجھ؟ تو اسی طرح سے کچھ بیوقوف ایسے، انہوں نے جوک بھی بنایا ہے، کہتے ہیں کہ ایک مولوی صاحب، مطلب اس طرح کے بیوقوف لوگ ہوتے ہیں، مطلب اَسہِ چھُ یِمو کَتھو نِش بالکل روزُن دوٗر۔ کہتے ہیں کہ ایک دن کیا ہوا، مولوی صاحب وعظ فرما رہے تھے، تو مولوی صاحب کی داڑھی جو تھی نا لمبی تھی، یہِ چھُ ییٚمہِ ساتہٕ یہِ وعظ پَران چھِ، أمِس کیٛاہ چھِ داڑھی گژھان اورٕ یورٕ۔ تو ایک وہاں پہ شخص تھا، وہ رو رہا تھا، سُہ چھُ وَدان۔ تو خلقو دَپہِ ہے، وٕچھ پٔزۍ پٲٹھۍ أمِس توٚر وعظ فِکرِ۔ یعنی ایک صاحب بھی کہہ رہا ہے، اور بیٚیہِ چھُ وَنان نا بَڑٕ اَصٕل لُکَن اَسناونہٕ موٗجوٗب، مگر یہ نہیں سوچ رہا کہ بہٕ کَتھ سۭتۍ چھُس مذاق کران۔ دَپان یہِ شخص چھُ وَدان۔ پھر جب سارے لوگ باہر نکلے تو کہا کہ ہے، ژےٚ چھُے واریاہ زیادٕ آز اثر گوٚمُت وعظ۔ دوٚپمَس، ہے، مےٚ چھُنہٕ وعظُک پھیران۔ نہ، مےٚ وعظ اَصٕل ہسا اوس مےٚ ژھاوُل اَکھ۔ تو اس کی جو آگے وہ تھا نا، برونٛٹھ کَنہِ، تٔمِس تہِ اوس اَمی آیہِ۔ ییٚلہِ سُہ تہِ اوس مےٚ آپراے کران، تٔمِس کیٛاہ اوس گژھان؟ مےٚ پیوٚو سُے یا سُہ روو مےٚ۔ یعنی اللہ تعالیٰ بچٲیِن، أمۍ کیٛاہ بنوو؟ أمۍ بنوو ریشَس سۭتۍ یہِ مَزٕ۔ اسی طرح سے آپ دیکھیے حجاب کے بارے میں، یعنی اس پہ طعنہ دیا جاتا ہے، بجلی کوٹ، چھِنہ وَنان، ژِنہِ بُہٕرۍ، چھِنہ وَنان۔ تو اس طرح کے یہ سارے الفاظ، اَصٕل أمِس چھِ باسان مےٚ دیُت کٲنٛسہِ۔ یا کبھی کبھار ہم سنت پہ عمل کرتے ہیں، کبھی کبھار کیا، ہم تو سنت الحمدللہ اس پہ عمل کرتے ہیں، لیکن کبھی کبھار کوئی شخص ہے نا معترضین، جو ہم پہ اعتراض کرتے ہیں، کہتے ہیں کہ تُہۍ گٔیِو کھۄنہٕ ؤٹۍ اور تُہۍ گٔیِو، تُہۍ چھِو بانہٕ ژھٹان، ہیٚرِ زیٹھان۔ یہِ چھُنہٕ أمِس پتہ بہٕ کَتھ چھُس یہِ طعنہٕ کران۔ آ سمجھ؟ تو اس طرح کے، لہذا آپ یاد رکھیں کہ یِم چھِ کفریہ کامہِ۔ اللہ تعالیٰ بچٲیِن۔ یِم چھِ کفریہ اقوال، یِم چھِ کفریہ افعال، تو ان سے بچنا ہے۔ قل، تُہۍ ؤنِو یِمن پیغمبر صلی اللہ علیہ وسلم، أبالله وآياته ورسوله، کیٛاہ اللہ تعالیٰ، تٔمۍ سٕنٛز آیات، تٔمۍ سٕنٛدۍ رسول علیہ السلام، أي كلهم توبيخا، توبیخ کتھ چھِ أسۍ وَنان؟ ڈانٹ ڈپٹ کو کہتے ہیں، بے عزتی ہے، بے عزتی۔ لهم على استهزائهم والخطاب للنبي، خطاب چھُ پیغمبرس صلی اللہ علیہ وسلم، یِمن کٔرِو حظ ڈانٹ ڈپٹ سان ؤنِو یِمن، کیٛاہ رۄب سٕنٛز آیات، کیٛاہ اللہ تعالیٰ، کیٛاہ رسول علیہ السلام، یِم چھا کھیل تماش اور یِم چھا استہزا کرنہٕ خٲطرٕ؟ إن عذركم هذا لن يغني عنكم من الله شيئا۔ تُہُنٛد یہِ عذر یی نہٕ اللہ تعالیٰ سٕنٛدِ دربارس منٛز قبوٗل کرنہٕ۔ اب یہاں پہ ایک مسئلہ ہے، جو علماء کہتے ہیں کہ اگر کانٛہہ کفریہ کٲم کرِ نا، اور پتہٕ سوچہِ تتھ کفریہ کامہِ وَنہِ مےٚ چھُ عذر، تو اس کا عذر قبول نہیں کیا جائے گا۔ یعنی یُس واضح چھُ آسان، کانٛہہ کٲم آسہِ کفریہ کٲم، سۄ چھِ واضح۔ مثال کے طور پہ کوئی شراب پیے گا، پتہٕ وَنہِ دَپہِ مےٚ ٲس نہٕ پَیی شراب چیوٚن چھا حلال کِنہٕ حرام، اس کا عذر قبول کیا جائے گا؟ نہیں کیا جائے گا۔ کیوں؟ کیونکہ یہِ چھُ ضروریاتِ دیٖنو منٛز اور یہِ چھُ بچس پتہ کہِ شراب چیوٚن کیٛاہ چھُ۔ شراب چٮ۪تھ وَنہِ مےٚ ٲسٕے نہٕ پَیی شراب چھا حلال کِنہٕ حرام۔ یِتھَے پٲٹھۍ کوئی بدکاری کرے گا، زنا کرے گا، پتہٕ وَنہِ زنا کٔرِتھ، ہے مےٚ ٲس نہٕ پَیی زنا کرُن چھا حلال کِنہٕ حرام، اس کا عذر قبول کیا جائے گا؟ نہیں کیا جائے گا، کیونکہ یہ بچے بچے کو معلوم ہے یہ کتنا بڑا، بلکہ جو غیر مذاہب ہے نا، ان میں بھی یہ ساری چیزیں کیا ہے؟ یہ حرام ہے، یہ حرام ہے۔ لہذا چھُ بڑٕ محتاط روزُن۔ المعنى الإجمالي للآية، یتھ آیتِ بینات یُس زن اسہِ مجمل سمرائزڈ معنی چھُ۔ يقول الله تعالى لنبيه صلى الله عليه وسلم، یتھ منٛز چھُ اللہ تعالیٰ پننِس پیغمبر صلی اللہ علیہ وسلمس ونان، ولئن سألت هؤلاء المنافقين، اگر حض تُہۍ یِمن سوال کٔرِو یِمن منافقن، الذين تكلموا بكلمة الكفر استهزاء، یِمو زن کلمہ کفر کوٚر اور یہِ اوس ٹھٹھٕ، یہِ اوس مذاق اُڑاوُن دیٖنس سۭتۍ یا دیٖن چہِ کُنہِ کامہِ سۭتۍ، فإنهم سيعتذرون بأنهم لم يقصدوا الاستهزاء والتكذيب۔ یِم حض دِنَے اورٕ بڑٕ نا جواب، عذر کرنے پیش، اَسہِ نہ حض اوسُے نہٕ مقصد ٹھٹھٕ کرُن، اَسہِ اوسُے نہٕ مقصد جُٹلاوُن۔ یعنی یہ ان کی زبان کی بات ہے، یہ عذر قبول نہیں کیا جائے گا۔ بات سمجھ میں آئی؟ وإنما قصدوا الخوض في الحديث، بلکہ یِم دَپنے، أسۍ حض ٲسۍ بس یوں ہی کتھن منٛز اسان۔ لیکن آپ ان کو کہہ دیے، فأخبرهم أن عذرهم هذا لا يغني عنهم من الله شيئا۔ اب آپ کا یہ عذر آپ کو کوئی فائدہ نہیں پہنچائے گا اللہ کے پاس۔ کیوں؟ کیونکہ یہِ چھُ سونٛچان، یہ تو مطلب ایک بچے کو بھی پتہ ہے کہ دیٖن ما چھُ مذاقُک چیٖز، دیٖن چھُ تعظیٖمُک چیٖز، دیٖنٕچ کانٛہہ تہِ کٲم، کانٛہہ تہِ حُکُم، ٹھیٖک، اسی طرح سے اللہ کی آیات ہے، اسی طرح سے اللہ کے رسول علیہ السلام، یہِ ما چھِ مذاق خٲطرٕ؟ آپ مذاق بنائیں گے۔ مناسبة الآية للباب۔ یَتھ آیتَس کیٛاہ چھُ تعلق ریلونس سٲنِس چیپٹرس سۭتۍ، بابس سۭتۍ؟ کہتے کہ أنها تدل مع ما بعدها على كفر من هزل بالشيء، یعنی اس میں یہ وضاحت ہے، یہ دلالت کرتی ہے کہ یہِ ہسا چھُ کفریہ کٲم، یہِ چھُ کفریہ عمل۔ اگر انسان تتھ چیٖزس مذاق بڑایہِ، سُہ اللہ تعالیٰ سُنٛد تذکرٕ آسہِ، سُہ رسول علیہ السلام سُنٛد معاملہٕ آسہِ، سُہ قرآنُک معاملہٕ آسہِ۔ حتیٰ کہ علماء چھِ اتھ پٮ۪ٹھ کتاب لیچھمٕژ۔ میں نے اس میں جو ارتداد کا مسئلہ ہے نا، کیونکہ میں نے وہاں پہ بتایا کہ ارتداد کی کتنی قسمیں ہیں، بنیادی طور پر دو قسمیں ہیں، ایک ارتداد قولی ہوتا ہے اور ایک ارتداد فعلی ہوتا ہے۔ پتہٕ چھُ مےٚ دیُتمُت تتٮ۪تھ صرف، کیونکہ اصل میرا وہ مقصد نہیں تھا اس کتاب میں قولی ارتدادس پٮ۪ٹھ کتھ کرٕنۍ، اس پہ تو فقہ میں بہت ساری لمبے لمبے ابواب ہے۔ مےٚ چھِ تتٮ۪تھ صرف فعلی ارتداد، یُس زن خصوصاً بچن منٛز چھُ یِوان۔ قولی ارتدادس پٮ۪ٹھ چھِ علماء کتاب لیچھمٕژ، کُس کُس قول چھُ مرتد بناوان انسانس، اور بیٚیہِ چھِ أسۍ نِوان سُہ مذاقس۔ مثال کے طور پہ اس میں ایک علماء نے ایک بات لکھی ہے، أکۍ ووٚن بیٚکِس، دوٚپنَس، "وَلہٕ نٮ۪ماز پَرو۔" سُہ ووٚتھُس تورٕ، دوٚپنَس، "آز چھُ آتھوار۔" یہِ چھُ کُفریہ قول۔ یہِ چھُ آتھوار، آز چھُ آتھوار۔ یعنی بالفرض ییٚلہِ سٲرسٕے چھِ آتھوارِ دۄہ چھُٹی، تیٚلہِ کَتھ چھِ چھُٹی؟ نٮ۪مازِ تہِ۔ یہِ چھُ کُفر، أمۍ ووٚن مذاقَس منٛز، مگر چھُ کیٛاہ یہِ؟ یہِ چھُ کُفریہ کٲم۔ ما يستفاد من الآية، ییٚمہِ آیتہِ منٛز یِم اَسہِ فوائد گٔے اَکھ ہَتھ ژور فٲیدٕ۔ نمبر 1، أن الاستهزاء بالله وآياته ورسوله كفر ينافي التوحيد۔ یہِ چھُنا واضح؟ یعنی رۄبَس سۭتۍ استہزاء کَرُن، رسول علیہ السلامَس سۭتۍ، یا دیٖن کِس بارَس منٛز کُنہِ، یا قرآنِ مجیدَس سۭتۍ استہزاء کَرُن، یہِ چھُ کُفر، یہِ چھُ توحیٖدَس اپوزِٹ۔ أن من فعل الكفر وادعى أنه لم يعلم۔ کانٛہہ نفر کَرِ واضح کُفر، پَتہٕ دَپہِ مےٚ نہ حظ ٲسٕے نہٕ پَتہ، أنه كفر لا يعذر بذلك۔ تَمہِ وِزِ یی نہٕ تٔمِس عذر۔ ہاں، تیُتھ کانٛہہ معاملہٕ آسہِ، مثال، یَتھ منٛز تاویٖلٕچ گُنجٲیِش آسہِ۔ مثال، أسۍ چھِ پَران ییٚتہِ سوٗد، ربا کے بارے میں پڑھتے ہیں نا، ربا کی کتنی قسمیں ہیں؟ دو قسمیں۔ ایک ہے ربا نسیئہ، دوسرا ہے ربا فضل۔ ربا نسیئہ چھُ بچس پتہ ہے، مثال کے طور پہ کٲنٛسہِ نفرس یا بینکس گژھو، أمِس دپو مےٚ دِ حظ لون، بینک چھُ دپان پتہٕ دِزِ مےٚ واپس ایٹ the rate of یوٗتاہ انٹرسٹ۔ یہِ چھُ ہر کٲنٛسہِ بچس تہِ پتہ، عام مُڈس تہِ پتہ، یہِ گوٚو سوٗد۔ بیٛاکھ چھُ ربا فضل، یعنی ییٚمہِ ساتہٕ أسۍ ایکسچینج آسو کران ربوی آیٹمن، اگر اکے جنسہٕ منٛز ٲسۍ، تِمن ہٮ۪کو نہٕ کمی بیشی کٔرِتھ، نہ ہٮ۪کوکھ تِم اُدھار دِتھ۔ یہِ ما چھِ سارنٕے پتہ کِہیٖنۍ۔ اگر یُتھ ہیوٗ معاملہٕ گژھِ، تٔمِس سمجھاوو، تَتھ پٮ۪ٹھ لگہِ نہٕ کُفرُک حُکُم۔ مگر بیٛاکھ کَتھ چھِ واضح کُفُر، یہِ آسہِ بچس تہِ پتہ، مُڈس تام تہِ پتہ، پتہٕ دَپہِ عذرس منٛز، ہے، مےٚ نہ حظ ٲس نہٕ یہِ پتہ، تو اس کا عذر پھر قبول نہیں کیا جائے گا۔ وجوب تعظیم ذکر اللہ و کتابہ و رسولہ۔ تیٚلہِ توٚر فِکرِ، ییٚلہِ استہزاء کَرُن چھُ کُفُر، تیٚلہِ کیٛاہ چھُ وٲجِب؟ أسۍ کَرو رۄب سُنٛد تعظیٖم، ٹھیٖک، بیٚیہِ کَرو تٔمۍ سٕنٛدِ کِتابہِ ہُنٛد تعظیٖم، بیٚیہِ کَرو رسول علیہ الصلوۃ والسلام سُنٛد تعظیٖم۔ ژوٗرِم تہٕ ٲخری، ان من تلفظ بکلام الکفر، ییٚمۍ تہِ کُفریہ کلام کوٚر، کُفریہ لفظ ووٚن، کفر، سُہ چھُ کٲفِر، ولو لم یعتقد ما قال بقلبہ، اگر سُہ یہِ آسہِ عقیٖدٕ تھاوان، مےٚ نہ سا ووٚن نہٕ دِلہٕ سان، سُہ کیٛاہ چھُ توتہِ؟ یہِ چھُ کُفُر۔ ہاں، پَتہٕ چھُ الگ مسلہٕ، کٲفِر وَنو سا وۄنۍ کِنہٕ کہِ یہِ بَنیو اَمہِ سۭتۍ، یہِ چھُ کُفریہ کٲم، یہِ تھٲیزیو یاد، یہِ چھُ کُفریہ معاملہٕ۔ فوراً پَزِ تٔمِس توبہٕ کَرُن، فوراً پَزِ تٔمِس واپَس یُن، فوراً پَزِ تٔمِس زارٕ پار کَرُن اللہ تعالیٰ ہَس۔ لیکن یاد رکھیے آپ، دل، اس نے دل سے کہا یا نہیں کہا ہے، محض زبان سے بھی بات کی نا، اَمہِ سۭتۍ گوٚو نا استہزاء، اَمہِ سۭتۍ آو نا ٹھٹھٕ لٲزِم، اَمہِ سۭتۍ آو نا مذاق لٲزِم، تو یہ کفر ہے، اس نے کفر کیا ہے۔ پَتہٕ چھُ دیٖگر سوال، کٲفِر چھا؟ وہ ہم نے پڑھا ہے، اس کے شروط ہے، مانع ہے وغیرہ، تو یہ مسئلہ ہے۔ گۄڈٕنِچ دٔلیٖل پٔر اَسہِ، اَمہِ پَتہٕ چھِ أسۍ دوٚیمہِ دٔلیٖل کُن۔ عن ابن عمر ومحمد بن كعب وزيد بن أسلم وقتادة دخل حديث بعضهم في بعض۔ کیٛاہ مطلب؟ یعنی أمۍ کٔرۍ وۄنۍ یِمن سارنٕے ہٕنٛدۍ، یِمو چھِ مُختٔلِف طریٖقو کٔرمٕتۍ نا یہِ اَکوے حدیٖث بیان، لیکن أمۍ کوٚر وۄنۍ سارنٕے ہُنٛد جمع اور وۄنۍ وَنہِ یہِ خُلاصہٕ اَمہِ حدیٖثُک، یَتھ منٛز عبداللہ بن عمر سٕنٛز رِوایت چھِ رضی اللہ عنہما، محمد بن کعب صٲبُن چھِ، زید بن اسلم تہٕ و قتادہ رضی اللہ عنہم اجمعیٖنن ہٕنٛز۔ تی چھِ وَنان یہِ دخل حدیث بعضهم في بعض، یعنی یِہِنٛدۍ حدیٖث آیہِ مجموعی طور جمع کرنہٕ۔ پتہٕ آو اکھ سُہ واقعہ یا یہِ حدیٖث مجموعی طور پیش کرنہٕ۔ کیٛاہ وَنان؟ أنه قال رجل في غزوة تبوك۔ اکھ شخص، یہِ چھُ مُراد أنه رجل یُس چھُ اَتٮ۪تھ، قال رجل، یہِ چھُ مُراد مُنافِقو اندر۔ مُنافِقو منٛز اوس شخص اکھ، ییٚمۍ زَن غزوہ تبوٗکس منٛز ووٚن۔ تۄہہِ آسہِ پتہ غزوہ تبوٗک یُس گوٚو، یہِ گوٚو انتہٲیی سختی ہٕنٛدِس حالتس منٛز، اور اَمہِ کِس لشکرس چھِ وَنان، یا اَتھ چھِ وَنان جیش العسرہ، اَمہِ کِس لشکرس۔ عسر چھِ أسۍ وَنان تنگی، تِکیٛازِ اَمہِ وِزِ اوس یِمن مٮ۪وٕ تہِ تیار، اور یہِ اوس دوٗر، اور یَپٲرۍ ٲس نہٕ سوارِ تہِ برابر کِہیٖنۍ، گرمی ہٕنٛز تٔپِش تہِ ٲس، یَپٲرۍ اوس روٗمَن سۭتۍ، روٗمٕکۍ ٲسۍ تقریٖباً 40,000 پیٚٹھۍ آمٕتۍ لشکر اور۔ تو یہ لمبا سفر تھا، تقریٖباً لٔگۍ پیغمبر کریٖم صلی اللہ علیہ وسلم 20 دۄہ اور واتنَس۔ آ سمجھ؟ تو اس لیے اس کو جیش العسرہ کہا جاتا ہے غزوہ تبوک میں۔ أمۍ کیٛاہ ووٚن أمۍ مُنافِقَن غزوہ تبوکَس منٛز؟ دوٚپُن، "ما رأینا مثل قرائنا ہؤلاء ارغب بطونا ولا اکذب السنا ولا اجبن عند اللقاء۔" أمۍ دِتۍ ترٛےٚ طعنہٕ صحابن۔ أمۍ کٔرۍ ترٛیٚیہِ قٕسمٕکۍ ٹھٹھٕ تہٕ مذاق صحابن۔ دوٚپُن، گۄڈٕنیُک، "ما رأینا مثل قرائنا"، مےٚ ہسا چھِنہٕ وٕچھمٕتۍ سٲنۍ یِم قُرا، اور قُرا ٲسۍ تِمن وِزِ وَنان، یِم زَن صحابن منٛز حافظ ٲسۍ قرآنٕکۍ، یا أسۍ وَنو علماء صحابہ، تِمن مُتعلِق۔ دوٚپُن، مےٚ چھِنہٕ وٕچھمٕتۍ یِمن زَن یٔڈ آسہِ بٔڑ، مُراد چھِ یِم چھِ کھٮ۪نٕکۍ، یِم چھِ کھٮ۪وان زیادٕ۔ یٔڈ بٔڑ یا یٔڈ کھٔج آسٕنۍ کیٛاہ مُراد چھُ؟ یِم چھِ زیادٕ کھٮ۪وان۔ دوٚیِم کیٛاہ دیُتُن الزام؟ "ولا اکذب السنا"، یِم چھِ اَپزیٲرۍ۔ مےٚ چھُنہٕ اَمہِ کھۄتہٕ اَپزیور وٕچھمُت۔ یہِ دیُتُن دوٚیِم ایلیگیشن۔ "ولا اجبن عند اللقاء"، اور مےٚ چھُنہٕ وٕچھمُت بُزدِل، ییٚمہِ ساتہٕ دُشمنَس سۭتۍ مُدبیڑ گژھِ۔ یِتھی دوٚیِم، یہِ کَمَن مُتعلِق چھِ وَنان یہِ مُنافِق؟ صحابَن مُتعلِق۔ یعنی یِم چھِ تِم صحابہ یِمو ییٖژاہ قۄربٲنی دِژ، یِمو ہُہ تہِ ترٛوو فصل تہِ تٔتنٕے، یِم گرمی ہِنٛدِ تٔپِش منٛز تہِ درٛاے، یِم اور 20 دۄہَن ہِنٛدِ سفرٕ پَتہٕ وٲتۍ، فاقے فُقرے باقٕے چیٖز، سفرٕچ مشقت، ٹھیٖک؟ تو سوارِ تہِ آسہٕ نہٕ وغیرہ کِہیٖنۍ نہٕ۔ اس کے بعد یہ منافق ان کو طعنے دے رہا ہے، یعنی رسول اللہ صلی اللہ علیہ وسلم و اصحابہ القرا۔ یہِ کَمَن چھُ یہِ طعنہٕ دِوان؟ اَکھ پیغمبر کریم صلی اللہ علیہ وسلمس، بیٚیہِ صحابن۔ فقال له عوف بن مالک، اَتٮ۪ن چھُ اَکھ صحابی سیدنا عوف بن مالک رضی اللہ عنہ۔ أمۍ ییٚلہِ بوٗز نا یِم کَتھٕ، أمۍ ووٚن أمِس، "کذبت، اَپزیور چھُکھ، اَپُز ووٚنُتھ۔ ولکنک منافق، بلکہِ ژٕ کیٛاہ چھُکھ؟ منافق۔" کیٛازِ منافقو وَرٲے ہیٚکہِ نہٕ صحابن مُتعلِق یہِ زبان درٲزی کٔرِتھ۔ بیٚیہِ تِمن صحابن مُتعلِق یِمو ییٖژاہ مشقت، محنت، سیکرِفایسٕز دِژ، أچھن برونٛٹھ کَنہِ چھُکھ بیٚیہِ وٕچھان سیکرِفایسٕز، اور ژٕ چھُکھ اُلٹہٕ دِوان تِمن الزام۔ "لأخبرن رسول اللہ"، بہٕ دِمے ضروٗری خبر کٔمِس؟ نبی رحمت صلی اللہ علیہ وسلم۔ ژےٚ ہسا ووٚنُتھ یِتھ پٲٹھۍ۔ فذهب عوف إلى رسول الله ليخبره۔ دَپان درٛاو سیدنا عوف، گُرِس پٮ۪ٹھ درٛاو۔ اَمہِ پَتہٕ ووت یہِ پیغمبر صٲبَس نِش تاکہِ یہِ کیٛاہ دی ہا؟ یِتھ پٲٹھۍ حظ ووٚن فلٲنۍ منافقن۔ فوجد القرآن قد سبق، مگر قرآنِ مجیدن ٲس سبقت نِمٕژ۔ مطلب، اَمہِ برونٛٹھٕے چھِ وحی گٔمٕژ نٲزِل۔ پیغمبر صٲبَس چھِ آلریڈی اللہ تعالیٰ مُطلع، یِتھ پٲٹھۍ حظ ووٚنُے فلٲنۍ منافقن۔ فجاء ذلك الرجل إلى رسول الله، وۄنۍ گوٚو نہٕ أمِس خطرٕ محسوٗس۔ یہِ آو دوان دوران پیغمبر صٲبَس نِش صلی اللہ علیہ وسلمس، وقد ارتحل وركب ناقته، اور أمۍ کیٛاہ چھِ رٔٹمٕژ؟ أمِس اوٗنٹنہِ ہِنٛز، یعنی رُکٲوٕن یہِ اوٗنٹنہِ، أہٕنٛز رَز چھِ وغیرہ۔ فقال يا رسول الله، اور اَمہِ پَتہٕ ووٚن، اے پیغمبر صلی اللہ علیہ وسلم، إنما كنا نخوض ونتحدث حديث ركب نقطع به عن الطريق۔ یہِ پوٚر اَسہِ کَتہِ تام اوترٕ، لیکِن تَتٮ۪ن گٔے نہٕ یَتھ وضاحت۔ کَتہِ تام پوٚر اَسہِ۔ ہے، أسۍ کیٛاہ حظ ٲسۍ؟ أسۍ حظ ٲسۍ پانہٕ ؤنۍ اَکھ أکِس اَسناونہٕ خٲطرٕ یہِ کَران۔ أسۍ ٲسۍ کَتھا باتھا کَران۔ اَسہِ اوس نہٕ مقصد مذاق وٕڑاوُن۔ أسۍ ٲسۍ یوٗں ہی کَتھا باتھا کَران۔ آ سمجھ؟ یعنی مقصد نہ سا اوس، یہِ چھِ وَنان صفٲیی کٲشِر پٲٹھۍ دِوان، بالفرض اگر وَنو، یہِ چھُ عذر پیش کَران۔ یعنی مےٚ نہ حظ اوس نہٕ ٹھٹھٕ وٕڑاوُن، صحابن مذاق یا تۄہہِ وٕڑاوُن، بلکہِ أسۍ حظ ٲسۍ پانہٕ ؤنۍ، اَسہِ دوٚپ سفرٕچ مشقت چھِ، سفرس منٛز کِتھ پٲٹھۍ پَکو، أسۍ ٲسۍ جوکا ووکا اَکھ أکِس سۭتۍ کَران۔ تَوَے ووٚن اَسہِ مےٚ یہِ۔ حقیٖقتاً ووٚن نہٕ مےٚ یہِ۔ یعنی یہِ چھُ وۄنۍ بیٛاکھ ووٚنمُت اَپُز۔ قال ابن عمر، دَپان عبداللہ بن عمر رضی اللہ عنہما، كأني أنظر إليه متعلقا بنصعة ناقة رسول الله۔ بہٕ چھُس وٕچھان پیغمبر صٲبنِس یُس یہِ اوٗنٹِنۍ چھِ، أہٕنٛزِ رَزِ سۭتۍ یہِ، وإن الحجارة تنكب رجليه، اور بۄن چھُ کھۄر لگان کَتھ سۭتۍ أمِس؟ یعنی کَنٮ۪ن سۭتۍ۔ یہِ چھِ وَنان أہٕنٛز حالت، یہِ کَتھ حالتَس منٛز چھُ اَتٮ۪ن۔ مگر وهو يقول، پیغمبر صٲب چھُ أمِس یہِ وَنان، إنما كنا نخوض ونلعب، أسۍ چھا ٹھٹھٕ، مذاق، ہنسی اور استہزاء کرنہٕ خٲطرٕ؟ فيقول له رسول الله، اللہ تعالیٰ ہن کیٛاہ سوٗز آیتِ بینہ، یَتھ منٛز پیغمبر صٲبَس آو وَننہٕ، أبالله وآياته ورسوله كنتم تستهزئون۔ کیٛاہ اللہ تعالیٰ، تٔمۍ سٕنٛز آیات، تٔمۍ سُنٛد رسوٗل، یہِ چھِ اَسہِ اَمہِ برونٛٹھ دٔلیٖل پٔرمٕژ، تَتٮ۪ن آیہِ نہٕ وضاحت کینٛہہ۔ أتھۍ منٛز پٔر اَسہِ أتھۍ بابَس منٛز یہِ دٔلیٖل، لیکِن وضاحت آیہِ نہٕ تَتٮ۪ن۔ کَتھ ضِمنَس منٛز کیٛاہ ٹھٹھٕ اوسُکھ کوٚرمُت، مذاق کوٚرمُت، سُہ چھُ یِہوٚے وۄنۍ۔ كنتم تستهزئون، تۄہہِ آوٕ اللہ تعالیٰ ہٕے، تٕہٕنٛز آیات، تُہُنٛد رسوٗلٕے ٹھٹھٕ کرنہٕ خٲطرٕ؟ لا تعتذروا، وۄنۍ مہٕ کٔرِو عذر پیش۔ گوٚو رۄبَن کوٚر نہٕ یِہُنٛد عذر قبوٗل۔ قد كفرتم بعد إيمانكم، ایمان اَننہٕ پَتہٕ کیٛاہ کوٚروٕ تۄہہِ؟ وۄنۍ کیٛاہ توٚر فِکرِ، اگر یِتھَے پٲٹھۍ وٕچھو أسۍ، یُس تہِ دیٖن کِس کُنہِ شعارَس، دیٖن کِس کُنہِ چیٖزَس، یعنی اللہ تعالیٰ سٕنٛدٮ۪ن آیاتَن، قرآنِ مجیٖدَس، پیغمبرَن، صحابَن ٹھٹھٕ، مذاق تہٕ مسخٔرۍ کَرِ، سُہ چھُ کٲفِر۔ تٔمۍ کٔر کُفریہ کٲم۔ وما يلتفت إليه وما يزيد عليه۔ یہِ چھُ پَتہٕ سورہ توبُک، کیٛاہ چھِ وَنان تَتھ؟ یِوان سمجھ؟ یہِ کَتھ سۭتۍ چھِ وما یلتفت الیہ وما یزید علیہ؟ نہ کوٚرُکھ أمِس پَتہٕ التفات، نہ ووٚنُس اَمہِ کھۄتہٕ زیادٕ۔ شاید وَنان راوی نہ، پیغمبر صٲبَن ووٚن أمِس یُتُے، أباللہ وآیاتہ ورسولہ کنتم تستہزئون لا تعتذروا قد کفرتم بعد ایمانکم۔ بس یُتُے ووٚنہوس، بیٚیہِ ووٚنہوس نہٕ پَتہٕ کِہیٖنۍ، ترٛووُکھ پنٛنِس حالَس پٮ۪ٹھ۔ التراجم، اَتھ منٛز آیہِ اَسہِ کینٛہہ بایوگرافیٖز کینٛژھن راویَن ہِنٛز۔ نمبر 1 چھُ ابن عمر، یہِ گوٚو عبداللہ ابن عمر ابن الخطاب رضی اللہ عنہما، چھِ اَسہِ پَیی۔ محمد ابن کعب، أمِس اوس پوٗرٕ ناو محمد ابن کعب ابن سلیم القرظی المدنی، وهو ثقة عالم، مات 71 ہجری منٛز چھُ گُزریومُت۔ گوٚو یہِ چھُنہٕ صحابو منٛز کینٛہہ، تِکیٛازِ ٲخری صحابَس مُتعلِق چھُ شاید یِوان وَننہٕ 101۔ ٹھیٖک، 71س منٛز گُزریو یہِ، لیکن اوس یہِ مدیٖنَس منٛز۔ ثقہ اوس، عالم اوس۔ زید ابن اسلم، أمِس اوس پوٗرٕ ناو مولا عمر ابن الخطاب۔ مولا کٔمِس وَنان؟ آزاد کردٕ غلام۔ یہِ کوٚر عمر ابن خطاب رضی اللہ تعالیٰ عنہ آزاد کوٚرمُت۔ وهو ثقة مشهور، مات سنة 136 ہجری منٛز۔ قتادہ، قتادہ ابن دعامہ السدوسی، مفسر، حافظ، یہِ چھُ مفسر، یہِ چھُ حافظ، ٹھیٖک، یہِ گُزریو 117 ہجری منٛز۔ اَتھ پٮ۪ٹھ چھُ یعنی حوالے تقریباً أتھۍ آس پاس۔ عوف ابن مالک، هو عوف ابن مالک، یہِ چھُ صحابی، الاشجعی، اول مشاہدی خیبر۔ أمۍ چھُ گۄڈٕنٮ۪تھ شرکت کٔرمٕژ کَتھ جنگس منٛز؟ جنگِ خیبر۔ یہِ گوٚو مدیٖنَس منٛزٕے یہوٗدَن خلاف۔ وروى عنه جماعة من التابعين، توفي سنة، یہِ چھُ گُزریومُت 73 ہجری منٛز۔ وۄنۍ چھُ تھوڑا حدیث کٮ۪ن الفاظن شرح، کیٛازِ کہِ دخل حدیث بعضهم في بعض۔ کیٛاہ مطلب؟ أي أن الحديث مجموع من روايات، یہِ چھُ سارنٕے ہٕنٛز مجموعی روایت۔ یِتھ پٲٹھۍ سیٖرت چھِ أسۍ کران، سیٖرتس چھِ آسان مُختٔلِف راویو کوٚرمُت واقعہ بیان، پتہٕ چھِ أسۍ مگر سیٖرتُک واقعہ اِکوَٹَے اَنان۔ آو سمجھ؟ قرائن، اَتھ منٛز اَنان قرائن، قرائن مراد چھِ القریٰ، جمع قاری، قاری چھِ مفرد، اَمیُک جمع بَنہِ قریٰ۔ وهم عند السلف، تِم گٔے سلفن نزدیٖک، الذين يقرؤون القرآن ويعرفون معانيه، یِم قرآن ٲسۍ پران زانان، بیٚیہِ ٲسۍ قرآنُک معنی، یعنی عٲلِم ٲسۍ قرآنٕکۍ، علماء۔ اور اَمہِ وِزِ ٲسۍ صحابہ۔ ارغب بطونا، أمۍ دیُت نا گۄڈٕنیُک طعنہٕ، یِمن کیٛاہ چھِ؟ ارغب بطونا، أي اوسع بطونا، یِمن چھِ یَڈٕ کھجہِ۔ ٹھیٖک؟ یصفونهم بسعة البطون وكثرة، کیٛازِ یِم چھِ زیادٕ کھٮ۪وان۔ راتھ اوس أکۍ نا، وٕچھِو، أسۍ چھِ منٛزٕ کینٛژھن چیٖزن ہُنٛد رَٹان نا جلدی اثر، بیٚیہِ چھِنہٕ اَسہِ باسان اَمیُک اثرات کیٛاہ چھِ، اور یہِ چھُ یِوان لِٹریچرس منٛز وارٕ وارٕ ترٛاونہٕ زہر۔ کَمن خلاف؟ علماہن خلاف۔ اور زبان درٲزی ہُنٛد چھُ یہِ موقعہٕ یِوان۔ تٔمۍ اوس پوسٹ بنوومُت ییٚمہِ آیہِ کہِ أکِس مجمس منٛز چھُ درس دِوان، اَتھ منٛز چھُ اکھ عالم، یہِ چھُ تھوڑا صحت کِنۍ مۄچر، اور أمِس چھُ تھوڑا گردن چھِنہٕ أمِس بنان پھِرٕنۍ تہِ کِہیٖنۍ۔ یہِ چھُ یِمن دِوان زُہدس پٮ۪ٹھ ٹاپِک، اللہ تعالیٰ سٕنٛدِس خوفس پٮ۪ٹھ، خوفِ خدا، رۄب سُنٛد تھٲیِو سا خوف۔ آو سمجھ؟ تہٕ ووٚن أمۍ ٹاپِکس منٛز، أمۍ دِژ دلایل ولایل وغیرہ۔ أتھۍ اثناہس اندر، کیٛاہ چھِس وَنان، ییٚلہِ وۄنۍ درس مۄکلو تہٕ اَتہِ چھُ شخص اکھ، أمۍ کوٚر أمِس سوال۔ دوٚپنَس، مولوی صٲب، تۄہہِ اوسوٕ نہٕ خوفِ خۄداہَس پٮ۪ٹھ ٹاپِک دیُن کینٛہہ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، بہٕ دِمَے ژےٚ مِثال، ژےٚ گژھی مِثال سۭتۍ زیادٕ کٕلیر۔ دوٚپُن، مےٚ ؤنۍ تو، جنٛگلَس منٛز کُس سُہ جانوَر یُس ساروی کھۄتہٕ کمزور چھُ تۄہہِ باسان جسمٲنی رنٛگہٕ؟ ہاتھی ما چھُ؟ سٕہہ ما چھُ؟ دوٚپنَس، کُس چھُ؟ دوٚپنَس، سُہ چھُ ہِرَن، ڈِیر۔ نہ، ژےٚ چھے حظ پَتہ یہِ کیٛازِ چھُ کمزور جانوَر؟ یہِ ہِرَن کیٛازِ چھُ ساروی کھۄتہٕ کمزور؟ دوٚپنَس، کیٛازِ چھُ کمزور؟ دوٚپنَس، ییٚلہِ یہِ ترٛیش چیٚنہِ تہِ گژھِ نا، گۄڈٕ دِیہِ ترٛیٚیہِ ژورِ لَٹہِ دٔچھِنۍ کھووٕرۍ نظر۔ کیٛازِ أمِس چھُ ہمیشہِ روزان کَمیُک ڈر؟ مےٚ پٮ۪ٹھ کَرِ شیر، یہِ کَرِ مےٚ حملہٕ۔ أمۍ ڈرن چھُنہٕ أمِس ماز تہِ دیُتمُت کھارنہٕ۔ یہِ چھُ خوفَس منٛز زندگی بسر کران۔ ژٕ وٕچھ ہے نہٕ ہِرٮ۪ن مٔٹ۔ نہ، اگر چانہِ کَتھِ کانٛہہ مۄل آسہِ ہا، ویلیوٗ آسہِ ہا، تیٚلہِ آسہِ ہے نہٕ ژےٚ یوٗتاہ جسم باری، ژٕ آسَکھ نہٕ یوٗتاہ وزنمُت، ژٕ کیٛاہ آسہٕ ہاریومُت تیٚلہِ؟ یعنی اَمہِ مطلب گوٚو، اگر کانٛہہ عالم، یہِ چھُ موٚٹ صحتَس منٛز، أمِس چھُنہٕ تیٚلہِ خوفِ خۄدا۔ کیٛازِ؟ اگر أمِس خوفِ خۄدا آسہِ ہا، تیٚلہِ کیٛاہ آسہِ ہا أمِس؟ أمِس آسہِ ہا وزن کم۔ وۄنۍ یُس یُس وزنَس منٛز کم آسہِ، تٔمِس چھُ تیٚلہِ خوفِ خۄدا۔ یُس وزنَس منٛز زیادٕ آسہِ، تٔمِس کیٛاہ چھُ؟ اور اَکہِ دۄہ وٕچھ مےٚ اَکھ شو اوس چلان پاکستان ٹی وی یَس پٮ۪ٹھ، میں نے خود دیکھا۔ تَتہِ اوس تِمو شووَس منٛز تھوٚمُت نا، صُبحٲے چھُ شو لگان تَتہِ، تِمو تھوٚمُت تَتھ منٛز ٹاپِک، ٲخٕر کیٛازِ علماہَن یَڈٕ نٮ۪بر؟ ٹاپِکَس کیٛاہ اوس ناو؟ علماہن، یِم زَن عٲلِم چھِ آسان، یِمن کیٛاہ چھِ یَڈٕ نٮ۪بر؟ کٔرِو تُہۍ پننہِ جایہِ، تُہۍ وٕچھِو وۄنۍ کٔمۍ کیٛاہ چھُ معاملہٕ۔ تِم ٲسۍ وَنان، مطلب، تِم ٲسۍ تانہٕ لحاظ وَنان، ہے، یِم چھِنہٕ ہُہ کَران، یِم چھِ، حقیٖقت چھِ یہِ۔ اگر تُہۍ وٕچھِو نا، واریاہَن علماہَن کیٛاہ چھِ یَڈٕ؟ تِمَن چھِ واریاہ زیادٕ نٮ۪بر، مۄچر چھِ تِمَن۔ مگر تَتھ چھا صرف یُتُے وجہ کہِ یِم چھِ کھٮ۪وان؟ کیٛازِ پَتہٕ ٲسۍ تِم تانہٕ دِوان، یا یِم چھِ آسان بِہتھٕے کھٮ۪وان، یِم چھِ میوٗٹھ میوٗٹھ کھٮ۪وان، یِم چھِ لُکَن، تِمو کوٚر تَمہِ آیہِ پرٛزَنٹ۔ مگر اَتھ چھِنہ بیٛاکھ حقیٖقت۔ یہِ چھا ضروٗری کہِ ییٚمِس عٲلمَس یَڈ نٮ۪بر آسہِ، یہِ آسہِ because کہِ أمۍ چھُ زیادٕ کھیوٚمُت؟ اَصلی چھِ بُنیٲدی وجہ وٕچھِو، ییٚتہِ چھِ أسۍ نیٚبرِم، چھِنہ؟ یعنی یِمن أسۍ وَنان چھِ بنٛگٲلۍ یا بِہٲرۍ۔ پَتہٕ ییٚلہِ یِم یور چھِنہ یِوان، تُہۍ وٕچھِو، اگر یِم ترٛیٚیہِ لَٹہِ تہِ بَتہٕ کھٮ۪ن نا، یِم چھِ توتہِ آسان ۂرۍ ہیوٗ۔ کیٛازِ؟ تِکیٛازِ یِمن چھِ فِزِکَل ایٚکٹِوِٹی زیادٕ۔ اور یُس یہِ زیادٕ فِزِکَل ایٚکٹِوِٹی سۭتۍ آسہِ نا آوُر، یہِ کھیٚتِن خبر کوٗتاہ، موٚزوٗر پیشہٕ چھُ، سیٚکہِ موٚزوٗر، أمِس نیرِ نہٕ زٕہٕنۍ یَڈ۔ کیٛازِ یہِ چھُ روزان فِزِکَل ایٚکٹِوِٹی سۭتۍ۔ اَمہِ برعکس یِم علماء چھِنہ، یِم چھِنہٕ اکثر کران فِزِکَل ایٚکٹِوِٹی۔ یِم کَتھ سۭتۍ چھِ آسان؟ علم و تعلُمَس سۭتۍ، کِتابَن سۭتۍ۔ صُبحٲے بیٖٹھۍ، شامَس وٲتۍ، یا زیادٕ کھۄتہٕ زیادٕ دِن درس۔ آٹومیٹِکلی ییٚلہِ نہٕ فِزِکَل ایٚکزَرسایز تہِ کَرِ کِہیٖنۍ، اور یورٕ ٲس نہٕ فِزِکَل ایٚکٹِوِٹی تہِ تَمہِ آیہِ کِہیٖنۍ، ہارڈ کِہیٖنۍ، اِنسان چھُ کھٮ۪وان، اَمیُک اثر نیرِ۔ اور یہِ کِتھ پٲٹھۍ کوٚر یِمو رِلیٹ کَتھ سۭتۍ؟ یہِ نہ سا یِم چھِ صرف کھٮ۪وان یوت تہٕ حٲصِل چھُنہٕ۔ مسئلہ یہ ہے۔ اور ٲخری، بیٚیہِ چھُ بیٛاکھ اَکھ حدیٖثَس منٛز آمُت، ٲخری دورَس منٛز آسَن لُکَن فیٹی زیادٕ۔ اہن حظ، یَڈٕ آسان نٮ۪بر۔ یہِ چھُ قیامت کیو علامتو منٛز، یہِ چھُ پوٚرمُت اَسہِ۔ اَمہِ مطلب گوٚو، یہِ چھےٚ مذمت؟ مذمت چھَنہٕ، زیادٕ کھۄتہٕ زیادٕ وَنو أمِس اِنسانَس، دَپوس، ژٕ کَر فِزِکَل ایٚکزَرسایز۔ مگر اَمہِ پَتہٕ اَتھ بدل اَکھ سُہ یہِ دیُن، پَتہٕ دَپان یِمَن چھُنہٕ خوفِ خۄدا کِہیٖنۍ، پَتہٕ دَپان یِم چھِ کھٮ۪وٲنی یوت، پَتہٕ دَپان یِمَن چھُ یہِ چیٖز۔ اور سٲری چھِنہٕ اَکے درجٕکۍ تہِ، سٲری عٲلِم چھِنہٕ مٔٹی یٲتۍ۔ أسۍ وَنو، کینٛہہ چھِ مٔٹۍ، کینٛہہ چھِ الحمدللہ زٲوِلۍ تہِ۔ اچھا، بہرحال، کیٛاہ کہِ ارغب بطوناً، یعنی سُہ گوٚو یِہوٚے کہِ یِہٕنٛزٕ یَڈٕ چھِ وسیع مُراد، یِم چھِ زیادٕ کھٮ۪وان، یِمَن چھِ صرف کھٮ۪نَس کُن فِکِر۔ عند اللقاء، بیٚیہِ دیُت أمۍ بیٛاکھ اَکھ یہِ تانہٕ کہِ یِم ہسا چھِ عند اللقاء، کیٛاہ چھِ آسان یِم؟ وۄنۍ وَنہٕ بیٚیہِ، ولا أجبن عند اللقاء، یعنی مُراد چھُ، یعنی لقاء العدو، ییٚلہِ یِم دُشمَنَس چھِ مُدبیڑ کران، پَتہٕ چھِ یِم ڈرپوک بَنان۔ حالانکہ صحابہٕ منٛز ژوٚل نہٕ، ژَلان کَم ٲسۍ؟ جنگہِ میدانَس منٛز کَم ٲسۍ ژَلان؟ جنگ کِس میدانَس منٛز مُنافِقٕے ٲسۍ ژَلان، صحابہٕ ٲسۍ نہٕ ژَلان۔ فوجد القرآن قد سبقہ، یعنی بیٛاکھ ٹٔرٕم اَتہِ۔ ییٚلہِ عوف بن مالک گوٚو رضی اللہ تعالیٰ عنہ خبر دِنہِ، مگر اَمہِ برونٛٹھٕے کیٛاہ اوس گوٚمُت؟ فوجد القرآن قد سبقہ۔ مُراد چھُ، أي جاء الوحي من الله بما قالوه قبل وصوله إلى الرسول۔ وحی سۭتۍ اوس آلریڈی متعلق گٔمٕتۍ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ کٔمۍ وَنیو؟ یہِ عوف بن مالک یی ہاوان وَننہِ۔ پَتہٕ کیٛاہ دیُت أمۍ عذر؟ إنما كنا نخوض، یعنی أي نتبادل الحديث، أسۍ ٲسۍ کَتھا کَران، أسۍ ٲسۍ اَکھ أکِس وَنان، ولم نقصد حقيقة الاستهزاء، اَسہِ اوس نہٕ مقصد ٹھٹھٕ تہٕ مذاق کَرُن، أسۍ ٲسۍ بَس یِہوٚے جوکا کَران، أسۍ ٲسۍ دَپان سفر نیرِ، یعنی چھُ بیٛاکھ اَپُز یِہِنٛدِ طرفہٕ۔ یِتھ پٲٹھۍ مےٚ تۄہہِ یَوٕ ووٚنوُ، أکۍ مُنافِقَن کیٛاہ ووٚن اَتھ منٛز غزوہ تبوٗکَس منٛز؟ ییٚلہِ سُہ گَرِ بیوٗٹھ، تٔمۍ ووٚن پیغمبر صٲبَس، دوٚپُس، بہٕ حظ یِمہٕ ہاے، مگر تَتہِ چھِنہ آسان فلٲنۍ تِم خاتوٗنہٕ، تِم چھِ زیادٕ خوٗبصوٗرت، مےٚ روزِ ہا نہٕ کنٹرول پانَس پٮ۪ٹھ، تَوَے نہ حظ آوُس نہٕ بہٕ۔ پَتہٕ آو اَتھ منٛز رِوایتَس اَندَر نسأۃ ناقہ آو نا، دَپان، النسأة سير مضفور عريض تشد بها الرحال۔ یہِ چھُ سۄ رَز آسان، ییٚمہِ سۭتۍ نا سۄ سیڈل چھِ یِوان گنٛڈنہٕ أمِس اوٗنٹَس۔ مٲنۍ تو تُہۍ أکِس منٛز لاکَم، یہِ چھُ سۄے آسان۔